از گۄڈنِکہِ شعبان چھُ ولادت حضرت زینب کبریٰ سلام۔ ترٛیٚیِمہِ چھِ ولادت امام حسین علیہ السلام، ژوٗرمہِ چھِ ولادت غازی عباس علیہ الصلوۃ والسلام، تہٕ پوٗنٛژمہِ چھِ ولادت حضرت سجاد علیہ السلام۔ سٔتمہِ چھُ جشن آمد حضرت قاسم علیہ السلام۔ یِتھے پٲٹھۍ 11مہِ چھِ حضرت علی اکبر علیہ الصلوۃ والسلام سٕنٛز ولادت۔ 14مہِ چھِ شب برات، 14مہِ دۄہ شامس۔ تہٕ 15مہِ چھُ سٲنِس زِندٕ امام، سٲنِس مولا، سٲنِس ولایت کِس سرچشمس یُس وٕنکیٚنس چھُ، حضرت امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف سُنٛد یوم ولادت۔